تُہۍ چھِو وٕچھان دی رایٹ نیوٗز تہٕ بہٕ چھَس سُمن بٹ وٕنکٮ۪ن أکِس خاص دُکانَس پٮ۪ٹھ آمٕژ۔ سُہ کیٛازِ آیَس بہٕ یور، سُہ وَنہٕ بہٕ ضروٗر تۄہہِ، مگر گۄڈٕ وَنو بہٕ، بہٕ کَتھ دُکانَس پٮ۪ٹھ چھَس آمٕژ۔ یہِ چھِ ہِمالے شاپ، یُس زَن سوری وِہار لین نمبر 9س منٛز چھِ۔ یَتھ چھِ آز اَمہِ کِنۍ بہٕ آیَس یور، کیٛازِکہِ ییٚتہِ چھِ سیل چَلان۔ یہِ سیل کٕمَن کٕمَن چیٖزَن ہٕنٛز چھِ؟ ییٚتہِ یِم تہِ تمام کٲشِر ویرایٹیٖز چھِ، چاہے سُہ پھٮ۪رن، کُرتہٕ، شال، پشمیٖن شال، تِلہٕ کڑٲے، آرِ کڑٲے، سوزنہِ کڑٲے، ہر اکھ ویرایٹی میلہِ تۄہہِ ییٚتہِ۔ ؤلِو، مےٚ نِش چھِ وٕنکٮ۪ن فیاض صٲب، أسۍ کرو یِمن سۭتۍ کتھ، پرٛژھو یِمن، یِمن کیٛاہ کیٛاہ چھِ دُکانس پٮ۪ٹھ چیٖز۔ فیاض صٲب، آداب۔ آداب جناب۔ تُہۍ ؤنۍتو مےٚ، یِتھ کٔنۍ مےٚ ووٚن پننٮ۪ن درشکن کہِ ییٚتہِ چھِ سیل چلان، تُہۍ ؤنۍتو یِمن کہِ کمہِ کمہِ چیٖزٕچ سیل چھِ؟ سیل چھِ أسۍ دِوان وٕنکٮ۪ن شالن پٮ۪ٹھ ڈسکاوُنٹ، ساڑٮ۪ن پٮ۪ٹھ، پھٮ۪رنن پٮ۪ٹھ، کوٹس پٮ۪ٹھ، آل ویرایٹی ووٗلن۔ یِتھ کٔنۍ تۄہہِ ووٚنوُ کہِ شالن پٮ۪ٹھ، یِم شال کمہِ کمہِ قٕسمٕکۍ چھِو تۄہہِ؟ شال چھُ آسان اَسہِ ہینڈ ؤرٕک، پیور، اچھا۔ پیور کٲشُر اَتھٕ کامہِ ہُنٛد ہینڈ ؤرٕک، مِشیٖن کٲم نہٕ کینٛہہ جناب۔ مےٚ نِش چھِ ییٚکیٛاہ وٕنکیٚنَس یِمو پَتھر شال تہِ تھوٚومُت۔ یہِ ؤنۍتو تُہۍ، یہِ کُس شال چھُ؟ یہِ چھُ جناب پشمیٖن شال۔ اچھا، یہِ وٕچھِو تُہۍ، یہِ چھِ پشمیٖن شال، یَتھ زَن تِلہٕ کڑٲے چھِ کٔرِتھ۔ تُہۍ وٕچھِو، کوٗتاہ خوٗبصوٗرت چھِ یہِ۔ اگر تۄہہِ گرس منٛز کٲنٛسہِ خانٛدرس چھِ چلان، وٕنکیٚن چھُ یہِ موقعہٕ لارُن تہٕ وٕچھِو تُہۍ یہِ شال، تُلِو اَمہِ سیلہِ ہُنٛد فٲیدٕ۔ وۄنۍ وٕچھو أسۍ، یِمو چھِ ییٚتٮ۪ن دوٗتۍ اکھ تہِ تھٲومٕژ۔ یہِ دوٗتۍ وٕچھِو تُہۍ، یہِ مےٚ ؤنۍ تو، یہِ چھِ سورُے چھِ یِمن ییٚتہِ ہینڈ ؤرٕک۔ یہِ کتھ کپرس منٛز چھِ؟ 60 گرام پیور کریپ۔ نہ، اچھا، کریپس منٛز۔ تُہۍ وٕچھِو، یہِ چھِ دوٗتۍ، کۭژاہ خوٗبصوٗرت دوٗتۍ چھِ یہِ۔ یِمن چھِ کلر تہِ ییٚتہِ واریاہ واریاہ الگ کلر۔ یُس تہِ تۄہہِ کلر پسنٛد آسیو، تِم ہٮ۪کن یِم ہٲوِتھ تۄہہِ۔ اس لیے کٔرِتھ چھو نہٕ تۄہہِ اورٕ یورٕ گژھنٕچ کانٛہہ ضروٗرت، ہر اکھ چیٖز میلیو تۄہہِ ییٚتہِ۔ بیٚیہِ ؤنِو تُہۍ، کیٛاہ کیٛاہ چھُو تۄہہِ؟ بیٚیہِ گوٚو جناب سوزنہِ، ہینڈ ؤرٕک پشمیٖنہ۔ یہِ چھُ کیٛاہ، شال ہا؟ شال۔ یہِ چھُ بیٛاکھ سوزنی دار۔ اوٚتام ہٲووٕ اَسہِ تۄہہِ تِلہٕ شال، وۄنۍ ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھِ سوزنی ہُنٛد پشمیٖن شال۔ آ، گوٚو یہِ تہِ۔ بیٚیہِ تُہۍ وٕچھِو، یَپٲرۍ چھِ یِم پھٮ۪رن۔ یِم پھٮ۪رن تہِ وٕچھِو تُہۍ، کۭتٮ۪ن قٕسمَن ہٕنٛدۍ چھِ۔ رنٛگ وٕچھِو تُہۍ، کۭتیٛاہ خۄشوٕنۍ رنٛگ چھِ یِمَن منٛز۔ یِم گٔے پھٮ۪رن، یِم تہِ چھِ تِلہٕ پھٮ۪رن تہِ چھِ، آرِ کامہِ دار تہِ چھِ، بیٚیہِ چھِ یِمَن سوزنہِ ہٕنٛز کامہِ دار تہِ۔ یہِ وٕچھِو تُہۍ، سورُے چھِ ہینڈ ؤرٕک ییٚتہِ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، کۭتیٛاہ الگ الگ کلر چھِ اَسہِ ییٚتہِ۔ یُس تۄہہِ یَپٲرۍ چھُ ہاوان۔ اچھا، بیٚیہِ تہِ چھُ کوٚڑ یِمو اکھ چیٖز، یَتھ مُتعلِق گوٚو مےٚ تۄہہِ مٔشتٕے وَنُن۔ یہِ چھِ کوٹ۔ اَمہِ کِنۍ چھُو نہٕ تۄہہِ بیٚیہِ کُنہِ دُکانَس پٮ۪ٹھ گژھنٕچ ضروٗرتھٕے، تۄہہِ میلنو سٲری چیٖز ییٚتی۔ یہِ گوٚو کوٹ۔ اچھا۔ یہِ گوٚو جناب ہینڈ ؤرٕک۔ یہِ کیٛاہ چھُ؟ سیمی پشمیٖنہ۔ سیمی پشمیٖنُک سوٗٹ چھِ۔ یِم چھا تھرٛی پیٖس کِنہٕ یہِ؟ تھرٛی پیٖس۔ یہ بھی ہینڈ ورک۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ سیمی پشمیٖناہُک سوٗٹ، یُس زَن تھرٛی پیٖسٕز چھِ۔ تُہۍ ہیٚکِو وٕچھِتھ یہِ پوٗرٕ، یہِ چھُ اَتھ سۭتۍ سٹال، یَتھ تہِ منٛزٕ کٲم کٔرِتھ چھِ۔ بیٛاکھ ہاوٕ بہٕ تۄہہِ جناب ویلویٹ پھٮ۪رن۔ آ، تُہۍ گٔژھِو وٕچھان، یِم چھِ ہاوان اَسہِ اکھ اکھ ویرایٹی چھِ ہاوان۔ مےٚ چھِ پتہ تۄہہِ تہِ آسیو دِل تَمبلیومُت یِمن چیٖزن کُن وٕچھِتھ۔ وٕچھِو جناب۔ یہِ کُس کٲم چھِ؟ یہِ چھِ تِلہٕ کٲم یَتھ۔ تِلہٕ کٲم چھِ۔ اچھا، یہِ گوٚو ویلویٹ تہٕ۔ اَتھ گٔے شال ہن جناب سۭتۍ۔ اچھا، یَتھ چھِ سلوار چھا یَتھ؟ تھرٛی پیٖس چھا یہِ تہِ؟ Three piece. یہِ ہیٚکِو تُہۍ وٕچھِتھ کہِ یَتھ دُکانَس منٛز ہِمالے شاپ، ییٚتہِ تۄہہِ ہر اکھ ویرایٹی میلیو، چاہے تۄہہِ کُرتہٕ چھِو ژھانٛڈٕنۍ، پھٮ۪رن چھِو ژھانٛڈٕنۍ، دھوتی، شال، سٹال، ہر اکھ چیٖز میلیو تۄہہِ ییٚتہِ۔ تۄہہِ چھُنہٕ اورٕ یورٕ گژھنٕچ ضروٗرت کِہیٖنۍ تہٕ یِہُنٛد کانٹیکٹ نمبر دِمو أسۍ ضروٗر تۄہہِ۔ بیٚیہِ تہِ اکھ چیٖز، آن لاین تہِ ہٮ۪کن یِم تۄہہِ سوٗزِتھ، اس لیے چھو نہٕ تۄہہِ پریشان گژھنٕچ کانٛہہ تہِ ضروٗرت۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ تُلِو ییٚمہِ سیلہِ ہُنٛد فٲیدٕ، یِیِو جلدی تہٕ نِیِو ییٚتہِ پنُن پنُن فیورِٹ چیٖز۔ دِیِو اِجازت، بیٚیہِ میلہٕ بہٕ تۄہہِ سۭتۍ۔ نمسکار۔